بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز چھِ سیونتھ کلاسُک کشمیٖری۔ ٹاپِک سون چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ لیسن نمبر چھُ 4، پیج نمبر چھُ 29۔ لداخ پٮ۪ٹھ چِٹھۍ۔ اَتھ وَتھ مون زِدر تھنگا نقٲشی وۄستاد دِل خجل کُستٔنۍ وٲرِ منٛز۔ لیہہ، 16 جوٗن 2005۔ اشوک جی آداب، دَیہِ بوٗزِن وارٕ کارٕ ٲسِو۔ مےٚ گٔے وُنہِ پوٗرٕ زٕ رٮ۪تھ یور آمتِس۔ اَتھ وَتھے آیِم نہٕ چِٹھۍ لیکھنَس۔ اوترَے وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس خجل۔ آز ٲس چھُٹی تہٕ لیٚچھ مےٚ یہِ چِٹھۍ۔ لداخ چھُ کُستٲنۍ علاقہٕ، یَتھ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ مٲرۍ مُن، اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قد ژھوٚٹۍ، امبری ژوٗنٛٹھۍ ہیوٗ، گول بُتھ کٔرِتھ، رِوٲیتی پۄشاک لٲگِتھ تہٕ ہولہٕ گٔنٛڈِتھ لُکھ چھِ زیادٕ مٲرۍ مٕنٛدۍ۔ یَتھ علاقَس منٛز چھِ لُکھ بُدھ متہٕ مانَن وٲلۍ، یِمَن چھِ بُدھ وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ ییٚتہِ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موجوٗد۔ یِمَن خانقاہَن چھِ تِم گُمپا وَنان۔ أسۍ ہٮ۪کو یِمَن واریاہ تہِ ؤنِتھ۔ یِم گُمپا چھِ پنٛنیو مون ژِترو مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ آز وَنہٕ بہٕ کینٛژَن گُمپَن ہٕنٛدِ مُتعلِق کینٛہہ کَتھ۔ شے گُمپا، گۄڈٕ وَنو أسۍ وٕنۍ یہِ۔ دَپان لیہہ پٮ۪ٹھ یُس یہِ لداخ پٮ۪ٹھ ہسا چھِ اَکھ چِٹھۍ وٲژمٕژ۔ یِم چھِ ڈاکہٕ وٲلۍ پَکناوان۔ 16 جوٗن پٮ۪ٹھ، 16 جوٗن 2005، اشوک جی آداب، دَیہِ بوٗزِن وارٕ کارٕ ٲسِو۔ یہِ چھِ وَنان اشوک جی، کران چھِ سلام، دَپان چھِس دَیہِ بوٗزِن وارٕ کارٕ ٲسِو۔ مےٚ گوٚو وٕنہِ پوٗرٕ زٕ رٮ۪تھ یور آمتِس، مےٚ ہسا گٔے زٕ رٮ۪تھ یور آمتِس۔ اَتھ وَتھ آیِم نہٕ چِٹھۍ لیکھنَس، مےٚ آیہِ نہٕ کانٛہہ اَتھ وَتھ چِٹھۍ لیکھنَس۔ اوترَے وٲژ مےٚ چٲنۍ چِٹھۍ تہٕ بہٕ گوس خجل۔ دوٚپُن، اوترٕ وٲژ مےٚ چٲنۍ چِٹھۍ تہٕ بہٕ گوس خجل۔ آز ٲس چھُٹی تہٕ لیٚچھ مےٚ یہِ چِٹھۍ۔ ٲس آز چھُٹی تہٕ مےٚ لیٚچھِ چِٹھۍ۔ لداخ چھُ کُستٲنۍ علاقہٕ، یَتھ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ دَپان لداخ ہسا چھُ اکھ کُستٲنۍ علاقہٕ، تَتھ منٛز ہسا چھِ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قد چھِ ژھوٚٹۍ، امبری ژوٗنٛٹھۍ ہیوٗ۔ یِم لُکھ چھِ قد ژھوٚٹۍ تہٕ یِم چھِ وَنان اَمبرٮ۪ن ہٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ اَمبٕرۍ ژوٗنٛٹھۍ ہی چھِ، یِتھَے کٔنۍ چھِ یِم ہِوۍ۔ بُتھ ہسا چھِ یِمَن گول تہٕ رِوٲیتی پۄشاک لٲگِتھ تہٕ ہولہٕ گٔنٛڈِتھ لُکھ چھِ زیادٕ مٲرۍ مٕنٛدۍ۔ دَپان یِم چھِ رِوٲیتی پۄشاک یِم لاگان، یِم لاگَن وٲلۍ چھِ، یِمَن چھِ پَنُن پَنُن، مطلب، رِوٲیتی تہٕ دَپان یِم ہسا چھِ ہولہٕ گٔنٛڈِتھ لُکھ زیادٕ مٲرۍ مٕنٛدۍ باسان، یِم چھِ مٲرۍ مٕنٛدۍ ہی گژھان تَمہِ سۭتۍ پَنُن پَنُن سٹرکچر۔ یَتھ علاقَس منٛز چھِ لُکھ بُدھ مت مانَن وٲلۍ۔ دَپان یَتھ علاقَس منٛز ہسا چھِ یِم صرف بُدھٕے مانان۔ اَتھ منٛز آسان زیادٕ یِمَے لُکھ بَسنہٕ وٲلۍ۔ یِم چھِ بُدھ وَنان، یِمَن چھِ وَنان بُدھ تہِ۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہاومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ دَپان یِم چھِ مہاتما گوتم یُس اوس بُدھ، دَپان تٔمۍ سٕنٛدسٕے یہِ تِمو ووٚنمُت چھُکھ یا ہوومُت چھُکھ، یِم چھِ تٔمۍ سٕنٛدسٕے طریٖقَس پٮ۪ٹھ پَکان۔ یَتھ چھِ بُدھ مَتٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موجوٗد۔ دَپان یِمَن چھِ بُدھ مَتٕچ تعلیٖم دِوان، یِمَن چھِ پرٛٮ۪تھ کُنہِ جایہِ یِہٕنٛدۍ یِم، یِتھ کٔنۍ أسۍ وَنان چھِ خانقاہ، یِم چھِ تَتھ وَنان، پَتہٕ چھِ یِم وَنان گُمپا تَتھ۔ یِمَن ہسا چھِ پَنٕنۍ پَنٕنۍ جایہِ یِم خانقاہ موجوٗد۔ یِمَن خانقاہَن چھِ یِم تِم گُمپا وَنان، دَپان یِم ہسا چھِ تِمَن وَنان گُمپا۔ أسۍ ہٮ۪کو یِمَن وار تہِ ؤنِتھ، أسۍ ہٮ۪کو یِمَن وار ؤنِتھ۔ یِم گُمپا چھِ پنٛنہِ مون ژِترٕ مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ مون ژِتر گوٚو کُنہِ کھۄٹہٕ چیٖز چنہٕ أنٛدرَمَن لَبَن پٮ۪ٹھ وۄتلنہٕ آمٕژ شکل۔ آز وَنہٕ بہٕ کینٛژَن گُمپَن مُتعلِق کینٛہہ کَتھ، مگر تِم کَتھ کَرو أسۍ نٔیِس شُمارَس منٛز بیٚیہِ تہِ۔ وَنو أسۍ نٔیِس شُمارَس منٛز کَرو أسۍ تِم حل۔ تہٕ باقٕے وَسَلام۔